لولاک، تاجِ تۄہہِ چھُ وَنُن لول، لول، کیٛاہ بہٕ پانہٕ بوٚرنَس۔ کیٛاہ بہٕ پانہٕ بوٚرنَس لول، بوٚرنَس۔ حضرت زہرا کنو دین دنیا آباد۔ خدا کرین تُہنٛز صلوات پرنہِ قبول۔ ببرکت بآواز بلند اکھ صلوات۔ چونکہ عزادارو، یہِ چھُ عظیٖم رٮ۪تھ، یَتھ رٮ۪تس چھِ پروردگارن شرفہا عطا کٔرمٕتۍ، یَتھ منٛز زن عظیٖم قربٲنی آیہِ دِنہٕ یَتھ رٮ۪تس منٛز۔ یتھ زن أسۍ قرآن چھِ ونان، "لن تنالوا البر حتى تنفقوا مما تحبون۔" ٹوٹھ چیٖز دِیِو خۄداے سٕنٛزِ۔ یتھ رٮ۪تس منٛز آو ٹوٹھ چیٖز خۄداے سٕنٛزِ وتہِ منٛز۔ اللهم صل على محمد وآل محمد۔ چونکہ یۄس زن یہِ مجلس چھےٚ، یہِ چھےٚ یِہوٚے مصداق۔ "لن تنالوا البر حتى تنفقوا مما تحبون۔" أسۍ سٲری کیٛاہ ہٮ۪کو خۄداے سٕنٛزِ وتہِ منٛز دِتھ؟ أسۍ ہٮ۪کو وقت دِتھ۔ وقت چھُ اِنسانس نِش اہم تریٖن چیٖز۔ یہِ ہیٚکہِ خۄداے سٕنٛزِ وتہِ منٛز دِتھ۔ گوٚو، یہِ چھُ أمِس ٹوٹھ چیٖز، یہِ چھُ أمِس عزیٖز چیٖز۔ یہِ چھُ زندگی ہُنٛد اکھ گٲنٛٹہٕ، اکھ دۄہ، ہاں، اوٚڑ گٲنٛٹہٕ۔ کتھ جایہِ دِوان؟ مجلس حضرت امام۔ اتہِ کیٛاہ چھُ کران؟ نعت خوٲنی جناب پیغمبر اکرم۔ اللهم صل على محمد وآل محمد۔ گوٚو ٹوٹھ چیٖز چھُ، یہِ چھُ ٹوٹھ چیٖز أسۍ دِوان خۄداے سٕنٛزِ وتہِ منٛز۔ اتہِ چھِ أسۍ رسول اللہ سٕنٛدِ نعت پران۔ یُس اَسہِ رسول اللہ سُنٛد یہِ اکھ نعت پوٚر، اکھ بند امیُک پوٚر، ذاکرن ووٚن، چونکہ ییٚمِس ذاکرس چھُ عنوان، أمِس چھُ آگُر وَنُن، ییٚتٮ۪تھ زن آب نیران چھُ۔ یہِ چھُ بہتریٖن تہٕ افضل روزان اگر اِنسانس پتہ روزِ أسۍ کتھ ٹاپِکس پٮ۪ٹھ چھِ کتھ، تیٚلہِ چھُ یہِ سمجھ، تیٚلہِ یی یہِ سمجھ۔ مرثی چھےٚ مضموٗنِ آگُر، پڑاو چھُ نعتِ رسوٗلِ۔ اَے ووٚن موضوع، اَوَے ووٚنُن۔ اتھ ناگس برونٛہہ کنہِ ییٚلہِ گٔژھِو تُہۍ، اتھ آگرس، اتھ چھےٚ پروردگارن صفات تھٲومٕتۍ۔ اکھ صفات چھُس یہِ، یُس اتھ پٮ۪ٹھ یِیہِ، تریشہِ ہیوٚت، تٔمۍ سٕنٛز تشنگی چھےٚ دوٗر گژھان۔ اگر کانٛہہ تشنہٕ آسہِ، اگر ناگس پٮ۪ٹھ یی، آگرس پٮ۪ٹھ یی، أمۍ سٕنٛز تشنگی چھِ دوٗر گژھان۔ بلکہ یتھ آگرس پٮ۪ٹھ تُہۍ آو، ییٚتٮ۪تھ چھِ عالمیٖن مالا مال گژھان۔ تِکیٛازِ یہِ چھُ منبعِ جناب رسوٗلِ۔ اللہ، صلوات پرنس۔ اوے ووٚن ذاکرن تُہُنٛد تہٕ میٲنۍ، وۄنۍ چھُس نعتِ حضرت۔ امہِ آبٕکۍ صفات چھِ یہِ، ییٚتٮ۪تھ آب یہِ آگرٕ پٮ۪ٹھٕ نیرِ، یہِ چھُنہٕ تھزرس کُن گژھان۔ ییٚتہِ چھُو حظ؟ أسۍ بڑے ہُشارے، پٔرِو اکھ صلوات۔ اوے ووٚنُم، روٗد چھُنہ، امہِ سۭتۍ چھَنہ نِندٕر کھسان، ہاں؟ وۄنۍ چھُ اتھ آبس یہِ صفات، اگر یہِ کُنہِ جایہِ نیرِ، یہِ چھُنہٕ تھزرس کُن گژھان۔ ما گژھِ تھزرس کُن، تیٚلہِ کوٚت گژھان؟ پستی۔ گوٚو خۄدایَن چھِ اتھ پستی اکھ عظمت تھٲومٕژ، ہاں؟ اکھ عظمت تھٲومٕژ، یہِ چھُ آب اوٗرۍ کُن گژھان، تِکیازِ یہِ چھُ اتھ پستی مالا مال کران۔ گوٚو گویا خۄدا چھُے ژےٚ اِشارٕ کران، تٲریٖخ چھُے ژےٚ اِشارٕ کران، ییٖژاہ ژٕ نرمی تھاوتھ، بہٕ کرکھ مالا مال۔ کٔرِو خیال، امہِ آبٕکۍ صفات کیٛاہ چھِ؟ یہِ چھُنہٕ تھزرس گژھان، یہِ چھُ نرمی کُن گژھان۔ یہِ مُصنف ونان، دپان، پروردگار سٕنٛزِ آگرٕ پٮ۪ٹھ ییٚلہِ جویہِ درٛاے، گۄڈٕنِچ جویہِ درٛایس نعتِ رسوٗلِ خۄدا۔ اوے پوٚر ذٲکرن مصرٕ، دوٚپُن، وۄنۍ بہٕ ہسا رٹہٕ یِہوٚے جوے، ہاں؟ ییٚمہِ جویہِ نِش عالمیٖن مالا مال چھےٚ گژھان۔ یہِ چھےٚ سۄ جوے یُس تمام نبیَن ہُنٛد مرجع چھُ۔ یہِ چھُ سُہ جوے ییٚمِس زن پانہٕ ووٚن خۄدایَن رحمت للعالمین۔ اَتہِ گژھکھ۔ ییٚلہِ اَتھ جویہِ پٮ۪ٹھ یِوان چھِ، اَتہِ چھِ رسول اللہ سٕنٛدِ رحمت سۭتۍ عالمیٖن مالا مال گژھان۔ بہٕ چھُس نعتِ حضرت بجویا۔ مےٚ ہسا چھُ یتھ جایہِ منٛز وۄنۍ نعتِ جناب رسوٗلِ، بہٕ کرٕ یِہوٚے مومنیٖنن برونٛہہ کنہِ بیان۔ تِکیازِ اتھ پرنس، یُس تۄہہِ دوٚیِم بند پوٚروٕ، دوٚیِم ٹُکرٕ، اتھ پرنس، اتھ نعت پرنس چھُ خۄدایَن عزت تہِ عطا کوٚرمُت، عٲبہِ رو تہِ عطا کوٚرمُت۔ پتہٕ ووٚننس بیٚکِس حصس منٛز، تِکیازِ یہِ چھُ عظمت وول پیغمبر۔ کُس عظمت وول؟ کرٮ۪س عطا ذاتِ پاک تاجے لولاک۔ یہِ تھوٚوُن تمام انبیاہن ہُنٛد افسر، یہِ تھوٚوُن تمام پیغمبرن ہُنٛد تاج۔ یعنی یہِ تاج پوشی کٔرٕس عطا پانہٕ پروردگار۔ گوٚو اگر تاج کوٚرنس عطا، تاج کٔمِس چھِ عطا کران؟ یُس حظ عزیٖز آسہِ، یُس حظ ٹوٹھ آسہِ، دَپان أمِس لاگہٕ بہٕ تاج، ہاں؟ پننہِ طرفہٕ لاگس تاج۔ خۄدایَن لوگ تاج رحمت للعالمیٖنس تہٕ پانے بوٚرنس لول محبتُک۔ حضرت زہرا کرنٲوِن یِم صلوات پرنہِ قبوٗل۔ دوٚیِم برخاست، ہاں؟ تِکیٛاہ یِتھ پٲٹھۍ گۄڈٕنیُک پوٚرُو وزنہٕ سان شفاعت، ہاں؟ چھُ عینِ شفاعت۔ تیٚلہِ حظ ؤنِو رویا تہنٛز جبیٖنِ عٲبِ۔ عینِ شفاعت چھُ رویے انور جناب رسوٗلِ۔ یُس اتھ کُن وُچھِ، یُس اَمِچ زیارت کرِ، سُہ گژھِ شفاعت سۭتۍ مالا مال۔ تِکیٛاہ سُہ بشیر، سُہ بشیر ییٚلہِ بشرن، سٲری ونان مےٚ سۭتۍ، بشارو ہٮ۪تھ آ۔ مبشرین۔ یِم ییٚتہِ تِم وَنان رسول اللہ سٕنٛدِ لولہٕ بشارو ہٮ۪تھ آو بوش۔ شفاعتُک منبع۔ رسول اللہ، اگر تُہۍ دُنیاہَس منٛز گٔژھِو، اَتہِ وٕچھِو عام آگُر، ییٚلہِ نبوت کِس مرکزس پٮ۪ٹھ وٕچھِو، اَتہِ چھُ شفاعتُک آگُر رسول خدا۔ گوٚو یُس اَتھ آگرس پٮ۪ٹھ یِیہِ، صرف گژھِ نہٕ تٔمۍ سٕنٛز تشنگی دوٗر، بلکہِ سُہ گژھِ شفاعت سۭتۍ مالا مال۔ حضرت زہرا کٔرنو یِم صلوات پرنہِ قبوٗل۔ بس یِہوٚے چھُ بٲیِس، از نارِ جہنم آزاد گژھُن۔ یہِ تُہٕنٛز بُلند صلوات۔ پٔرِو یکجا، پٔرِو صلوات۔ وَتہِ ترٛٲیِو۔ سُہ بشیر ییٚلہِ بشرن بشارو ہٮ۪تھ آو بوش۔ سُہ بشیر، بشیر اشارٕ کٔمِس کُن؟ رحمت لل۔ بشیر و نذیر، ہاں؟ ییٚلہِ بشرن، اَسہِ کُن اشارٕ، یِمن بشرن کُن کیٛاہ آو ہٮ۪تھ؟ بشارت ہٮ۪تھ۔ کٔمۍ سٕنٛدِ طرفہٕ؟ کُس آو ہٮ۪تھ؟ گوٚو رحمت للعالمین آو رحمت ہٮ۪تھ۔ کیٛاہ رحمت ہٮ۪تھ؟ میرٕ صٲبن ووٚن بیٚکِس مصرعس منٛز۔ کیٛاہ؟ دَپہِ تھووُم ٲسِیَن کیُتھ۔ یَلہٕ چھُ ترٛاوُن مُکمل آوازِ منٛز پگاہ۔ ذخیرۂ شفاعت۔ ٲسِیَن کیُتھ ذخیرۂ شفاعت پگاہ۔ کُس جناب رسول؟ نامِ جناب رسول۔ تُلِو اَتھ تہٕ ؤنِو مےٚ سۭتۍ۔ اَسہِ مۄکلاوِ صادق القول، سُہ صادق۔ فوق اللاوی۔ صادق القول، سُہ صادق۔ اَسہِ مۄکلایہِ صادق ال، یہِ کُس چھُ؟ جناب رحمت لل۔ یہِ مۄکلایہِ، ییٚلہِ اَسہِ مرکزس پٮ۪ٹھ واتو أسۍ، خۄدا وَنان، ژٕ مہٕ گژھ میانہِ رحمت نِش نااُمید، ژٕ ییٚمہِ ساتہٕ تہِ یِکھ، بہٕ کرتھ قبوٗل۔ ژٕ ییٚمہِ ساتہٕ یِکھ، بہٕ کرتھ قبوٗل۔ مےٚ چھے وَتھ تھٲومٕژ، وَتھ رَٹ صراط المستقیم۔ یہِ وَتھ چھِ اہلِ بیت طاہرین علیہم السلام۔ تِکیٛازِ ییٚمہِ اُمت خٲطرٕ کوتاہ جدوجہد کٔر جناب حضرت صلی اللہ علیہ وآلہ وسلم۔ پٔرِو امام سبحان۔ دپان خلقو اُمتن ہُنٛد معراج، اُمتن ہُنٛد، اُمتن ہُنٛد۔ کٔرِو صلوات۔ اگر تُہۍ پٔتِم تہِ تھوٚد تھوٚد پہم روٗزِو، دٮ۪و رٲضی روزِ جناب رسول خدا صلی اللہ علیہ وسلم۔ دٮ۪و خدا کرِ اَسہِ سارنٕے ہٕنٛدۍ مُشکِلات آسان۔ روٗزِو تھوٚد تھوٚد پہم، دٮ۪و خدا کرِ اَسہِ کائنات کٮ۪ن نعت خوانن سۭتۍ مشہوٗر۔ اُمتن ہُنٛد معراج، اُمتن۔ خالقس کرِ سوالو، خالق۔ بیٚیہِ چھا پَرُن؟ پَزے؟ ڈولا؟ مے ڈولا؟ شُکُر آز ہیوٚتُکھ گۄڈٕ چھِ لَگہِ مَٹہِ، نَتہٕ چھِ پرٛٮ۪تھ جایہِ آسان پَتہٕ کرٛٮ۪کھ زٲکرَس توٚگ نہٕ وَنُن۔ کٔرِو صلوات۔ عام کَتھ چھےٚ پَتہٕ ہُتٮ۪ن تہِ آسان، أمۍ مِصرٕ پھوٚٹ، أمِس تٔج نہٕ مَرثی پَرٕنۍ۔ مےٚ باسیو گۄڈٕ ترٛٹھ ہیوٚتُکھ پَنٕنۍ۔ اُمتن ہُنٛد معراج، اُمتن۔ اَمہِ کھۄتہٕ سہل چھُ ترٛاوُن، خالقس کرِ۔ سٲری ؤنِو حظ، خالقس کرِ۔ خالق۔ اُمتن ہُنٛد معراج خالقس کرِ۔ ییٚمہِ اُمتُک معراج کُس؟ ؤنِو حظ، أسۍ حظ نعت پران، ؤنِو حظ، جناب رسول صلی اللہ علیہ وسلم۔ ییٚمہِ اُمتُک معراج۔ پرٛٮ۪تھ نبی اوس پننہِ پننہِ اُمت خٲطرٕ معراج۔ ییٚمہِ اُمتُک معراج چھُ جناب رسول خدا۔ پرٛٮ۪تھ نبی، پرٛٮ۪تھ نبیَس کٔر پنٕنۍ پنٕنۍ اُمت عطا۔ پرٛٮ۪تھ نبی سُنٛد دعا اوس، خدایا، مےٚ تُل تہٕ اُمتِ محمدِ۔ اُمتن ہُنٛد معراج، خالقس کرِ سوالو۔ خالقس چھُ سوال کران رحمت للعالمین صلی اللہ علیہ وآلہ وسلم، کیٛاہ؟ خدایا، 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 یِتھے پٲٹھۍ ژےٚ پرٛٮ۪تھ نبیَس پنٕنۍ پنٕنۍ اُمت کٔرٕتھ عطا، پنٕنۍ اُمت کٔرٕتھ عطا۔ خدایا، یا اللہ۔ رسول اللہ ونان، کیٛاہ؟ خدایا، مےٚ کۭژاہ اُمت کرکھ؟ دپہِ خدایا، اُمتی کۭتیاہ بخشہم، بخشہم، اُمتی کۭتیاہ۔ اُمتی کۭتیاہ بخشہم، دپ تم ذوالجلالو، دپ تم۔ خدایا، مےٚ کۭژاہ اُمت کرکھ؟ کُس ونان؟ کٔمِس ونان؟ پرٛٮ۪تھ نبیَس دِژٕتھ پنٕنۍ پنٕنۍ اُمت، مےٚ کۭژاہ اُمت کرکھ عطا؟ منٛگن وول چھُ رسول اللہ، دِنہٕ وول چھُ پانے خدا۔ منٛگن وول پیغمبر، دِنہٕ وول خدا، منٛگان کیٛاہ؟ اُمت۔ منٛگان اُمت۔ خدایا، مےٚ کۭژاہ اُمت کرکھ عطا؟ واپس آس ندا۔ کریکھ پرواہ؟ پزے اللہ صلوات اکھ پٔرِو۔ نداس، ولسوف يعطيك۔ لفظ چھُ رضا، تۄہہِ چھُ پَرُن رضا، یَلہٕ ترٛٲیِتھ، ہاں؟ بالکل بٔڑ آواز رضا۔ فترضى۔ ییٚلہِ فرماویس غفار تہِ بوٗزِتھ جناب، سٲری ؤنِو شادابو، سٮ۪ٹھاہ گوٚو شاد۔ تہِ بوٗزِتھ جناب شادابو، سٮ۪ٹھاہ گوٚو شاد۔ ہسا گوٚو شاد۔ خدا کرنو یہِ پرُن قبوٗل۔ کیٛاہ ووٚن پیغمبرن؟ خدایا، مےٚ کۭژاہ اُمت کرکھ؟ خداین ووٚنُس، "ولسوف یعطیک ربک فترضی۔" یا نبی اللہ، ان قریبٕے کرے تیٖژاہ اُمت عطا، تُہۍ گٔژھِو شاد تہٕ شاد مان۔ بہٕ کرے تیٖژاہ اُمت عطا۔ یا رسول، تُہۍ گٔژھِو شاد تہٕ شاد مان۔ ہاں؟ ییٚلہِ یہِ وَنٮ۪س پروردگار، پیغمبر گوٚو سٮ۪ٹھاہ شاد۔ أسۍ کیٛاہ چھِ پانٛژن وقتن کوٗشِش کران خدا رٲضی کرنس؟ صُبحٲے تہِ، ہاں، پرٛٮ۪تھ ساتس أسۍ کوٗشِش کران، اَسہِ گوٚژھ خۄداے سُنٛد رضا حٲصِل۔ اَتھ جایہِ ییٚلہِ منٛگن وول چھُ پیغمبر، دِنہٕ وول چھُ خۄدا، اَتہِ دَپان، خۄدا، مےٚ گوٚژھ وۄنۍ رٲضی گژھُن رسوٗلِ۔ زٕ سٔمِتھ پانہٕ روٗزِو، بہٕ وَنہٕ ہا بیٛاکھ کرٛیکھ۔ دوٚپنس، حبیب میانہِ ییٚمہِ سۭتۍ رضا یَلہٕ ترٛٲیِتھ گژھہم ژٕ۔ کٔرِو صلواتس۔ حبیب میانہِ، ییٚمہِ سۭتۍ ژٕ رضا گژھکھ۔ کرے عطا گۄناہ کار تیٖتیٛاہ ثواب تہٕ گۄناہ۔ کرے تیٖژاہ اُمت عطا، شرط چھِ یہِ، تِم آسن کینٛہہ ثواب گار تہِ، کیٛاہ آسن؟ مگر تِہنٛز شفاعت تہِ تھاو بہٕ چانی دستایہِ رسول اللہ۔ کرہکھ خلاص عذابو جہنمٕکہِ آب۔ دپان خلقو حضرت گژھِ ہا رضا، حضرت گژھِ ہا، حضرت گژھِ۔ صلوات پڑھو۔ خلقو حضرت گژھِ ہا رضا، حضرت۔ اکھا دٔزتن منٛز نارس، اکھا دٔزتن، اکھا دٔزتن۔ اکھا دٔزتن، اکھا دٔزتن۔ ییٚتہِ چھُنہٕ لۄتے بیٚہنَس یِوان مَزٕ، ییٚتہِ یُس پَرِ تٔمِس چھُ سرور یِوان۔ پٔرِو اکھ صلوات۔ حضرت گژھِ ہا رضا اکھا دٔزتن۔ مصنفن ووٚن تمام امہِ آگرٕچ اکھ کتھ، دپان بہٕ وَنہٕ پننہِ زندگی ہُنٛد آگُر رسول خدایس۔ کیٛاہ گوٚو؟ سُہ کیٛاہ گوٚو؟ سُہ گوٚو چشمن ہُنٛد۔ آہا۔ کِتھ پٲٹھۍ وَنان ذٲکِر؟ دَپان خلقو کٔرۍ زنا چشمہٕ فدا، کٔرۍ زنا چشمہٕ۔ وٕچھِو دوٚیِم بند کوٗتاہ پرنس منٛز یی۔ کٔرۍ زنا چشمہٕ اُمتن ہٕنٛدِس غم خارس۔ آہا۔ اُمتن ہٕنٛدِس، اُمتن ہٕنٛدِس۔ یہِ گوٚو نعت، مولا سٕنٛدۍ پرو زٕ بند، ہاں، پتہٕ گژھو مصائبس کُن۔ باقی راتھ چھےٚ واریاہ لۄکٕٹ۔ زٕ بند، مولا سٕنٛدۍ لول، ہاں۔ دپان تہِ بوٗزِتھ لرزٕ ژاس، تہِ بوٗزِتھ، تہِ بوٗزِتھ۔ تہِ بوٗزِتھ 4000 قُفلہٕ وٕچھِ دروازس۔ یہِ چھُ یاد، 4000، 4000 قُفلہٕ۔ بیٛاکھ اکھ صلوات پٔرِو بُلند۔ دپان خلقو لا الہ الا اللہ، لا الہ الا اللہ، لا الہ۔ لا الہ الا اللہ۔ پرِ امین اللہ کوٚت بہٕ واتس۔ پرِ۔ اللہ۔ پرِ امین اللہ، کوٚت بہٕ واتہٕ ذاتِ امیر۔ پٔرِو نا صلوات عباس۔ اللهم صل على محمد۔ بس کینٛہہ مِصرٕ کرو مصائبٕکۍ تۄہہِ برونٛہہ کنہِ، ییٚمہِ کہِ برکت خۄدا سٲنۍ مُشکل کرِ آسان۔ یِم چھِ ایامِ وجہِ شہادتٕکۍ۔ أمِس غریٖب سٕنٛز شہادت چھےٚ یِنہٕ واجِنۍ، اَوَے آے مےٚ مرثیہ۔ ییٚمِس غریٖبَس أسۍ ؤرِیَس منٛز اَکہِ یا دۄیہِ لَٹہِ وَدان، غریٖبِ کوفہ کُس؟ حضرتِ کوفَس منٛز حضرتِ مسلم عزادار اوس۔ تنہا، بے کس، بے بس۔ نامہٕ آیہِ لیکھنہٕ حضرت سید الشہداہس، اَسہِ چھُنہٕ امامٕے، تُہۍ یِیِو۔ اگر نہٕ یِیِو، در روزِ محشر کرو أسۍ دعویٰ۔ أمۍ سوٗز پنُن سفیٖر مسلم بن عقیل۔ ییٚلہِ ووت کوفس، 18,000 پٔر نماز۔ 18,000۔ پتہٕ چھُ یُس یہِ امام آسہِ، یہِ چھُ پتہٕ سلام پھِران۔ ٲخری سلام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ییٚلہِ حضرت مسلمن پتھ نظر دِژ، اَتہِ وُچھ۔ دان وُنی غریٖب گوکھ میانہِ باغ۔ مےٚ چھَنہٕ زیادٕ، مےٚ چھُ ہمیشہِ توٚرمُت فِکرِ، واللہ، ییٚلہِ تہِ یور چھُس یِوان، تُہۍ چھِو وَدان، تَتھ چھَنہٕ گواہ۔ یہِ نہٕ وَدنَس زانٛہہ کٔمی کٔرِو، یُس تہِ یِوان۔ وۄنۍ کوٚت گژھکھ پانہٕ؟ ییٚتہِ مُسافِر چھُکھ میانہِ پانہٕ۔ اکھ وَدنٕچ آواز یی نا ژورِ طرفہٕ۔ حُکُم کوٚر ابن زیادن، یِنہٕ أمِس کانٛہہ دروازٕ ترٛایہِ یَلہٕ۔ یِنہٕ یہِ کٲنٛسہِ ہِنٛدِ گرِ آسہِ۔ تمام کوفس گٔے یِہوٚے خبر۔ دَپان ساروٕے تھٲے دروازٕ بنٛد۔ یہِ غریٖب کیٛاہ چھُ گرا ہُتن گژھان؟ گاہے چھُ یَپٲرۍ گژھان، گاہے چھُ یَپٲرۍ۔ تُہۍ ؤنِو مےٚ۔ مےٚ دِژ وَدنہٕ سۭتۍ جواب۔ تۄہہِ چھو طریٖق خۄداے سٕنٛد۔ اگر تُہنٛدِس گامس منٛز کانٛہہ مہمان یی، پتہٕ لگہِ أمِس راس، گرِ دِیِو سا جاے۔ مگر أمِس غریٖبس دِژ نہٕ کٲنٛسہِ جاے۔ ییٚلہِ گرا ہُتتھ یوٚتتھ گژھان چھُ، ٲخٕر ییٚلہِ تھوٚک، حضرت مسلم حض، یہِ ووت أکِس آنٛگنس منٛز۔ اَتہِ بیوٗٹھ أکِس برٛانٛدس پٮ۪ٹھ، دِژٕن تھر تہٕ وَدان چھُ زار زار۔ زار زار چھُ وَدان۔ اورٕ درٛاے اکھ موج اکھ، دوٚپنَس، "ایا مُسافِر، وَدان کیٛازِ چھُ؟" دوٚپنَس، "موج، بَنہِ نا ترٛیشہِ داما؟ بَنہِ نا ترٛیشہِ داما؟" دوٚپنَس، "اے مُسافِرا، اَسہِ نہ چھُے نہٕ وار کٲنٛسہِ کینٛہہ دِنَس۔" دوٚپنَس، "اے مُسافِرا، بہٕ وَنَے کَتھ اَکھ، ژٕ تُل تا اَتھٕ۔" دوٚپنَس، "دٔپۍ کیٛازِ؟" دوٚپنَس، "مُسافِرَن ہُنٛد دُعا چھُ خۄدا بوزان، سُہ چھُ مُستجاب۔" دوٚپنَس، "دٔپۍ مےٚ کیٛاہ دُعا چھُ کَرُن؟" دوٚپنَس، "ژٕ تُل تا اَتھٕ، حضرت مسلم روٗزِن بحال۔" وَنان کِنہٕ کِہیٖنۍ وَنان؟ دوٚپنَس، مُسافِر بٕے چھُس دوستدار بٲے۔ اوس پھیران تنہا کوفہٕ۔ بابو ہر۔ ٲخٕر ابن زیادن کوٚر حُکُم، یہِ کھٲلِوُن بامس پٮ۪ٹھ۔ ییٚلہِ دٲرِتھ دیُت، زُو دیُت حضرت مسلمن۔ اما مٲرِتھ حضرت مسلم۔ کیٛاہ؟ ژھانٛڈنہِ درٛایہِ چار۔ أسۍ یِم زٕ اولاد، یِمنٕے درٛاے ژھانٛڈنہِ۔ تو یِم شدادن ابن زیادن اشتہارو کڑنٲے اشتہار۔ دوٚپُن، یِہنٛدِ گرِ نیرن مُسلِمٕنۍ یتیٖم حضرات۔ دوٚپُن، یِہنٛدِ گرِ حضرت مُسلِمٕنۍ شُرۍ نیرن۔ سُہ کرِ نَیہِ حٲضِر مقتوٗل کرن مقتوٗل۔ دوٚپُن، یِہنٛدِ گرِ حضرت مُسلِمٕنۍ شُرۍ نیرن، اگر نہٕ تہِ سُہ حٲضِر کرِ، بہٕ کرکھ تِم سٲری قتل۔ اَتہِ حض اوس قٲضی شرعی، یہِ اوس دوستدار۔ أمۍ اوٚن پنُن گوٚبُر ناد دِتھ، دوٚپنس، "ژٕ وٕچھتکھ حضرت مُسلِمٕنۍ شُرۍ کتہِ چھِ؟" یہِ درٛاو ژھانٛڈنہِ۔ ٲخٕر وٕچھُن أکِس جایہِ، یِمو وٕچھُن بٲے بارنیو نال۔ یُتھُے نزدیٖک گوٚو، یِم بامبرے۔ أمۍ دوٚپُکھ، دوٚپنکھ، "تُہۍ گٔژھِو مدیٖنہٕ واپس۔" یِمو دوٚپُس، "کیٛازِ؟ اَسہِ چھُنہ بابہٕ ییٚتۍ، أسۍ کَتہِ گژھو تٔمِس ورٲے؟" یِم ییٚلہِ بامبرے، دوٚپہس، "أسۍ ییٚتہِ مُسافِر چھِ محبوب۔ تُہۍ بوٗزِو، مےٚ چھُ یقیٖن تُہۍ ؤنِو۔ اَسہِ وَن سٲنِس بابس خٲر چھا؟ سٲنِس بابس سٲنِس بابس خیر چھا؟ روٚٹُن ملالو، سون کیٛاہ روٚٹُن؟" وَن تہٕ محبوب خیر چھا سٲنِس بابس؟ نرِ پوٚتُر مالیو روٚٹُن ملالو، سون کیٛاہ روٚٹُن؟ دوٚپنکھ بوٗزِو، سُہ مارنوو ابن زیادن کوفُک بلوا فُرسہٕ کوف۔ سُہ مارنوو ابن زیادن فُرسہٕ کوفُک بلوا۔ أکِس پوٚتُر مٲلِس کرٕہا آلو، یہِ خۄدایس حوالو، تُہۍ کٔرنو خۄدا تُہۍ کٔرنو خۄدایس واپس۔ دَپان، اَسہِ کیٛاہ چھُ وۄنۍ کَرُن؟ دوٚپُکھ، تُہۍ گٔژھِو واپس مدیٖنہٕ، نَتہٕ مارو تۄہہِ۔ أمۍ کیٛاہ کوٚر؟ اَدٕ کٔڑِن ژھایہِ ژھایہِ۔ تَلہٕ حض ؤنِو گردا، وٕچھِن مدیٖنٕچ وَتہِ وۄتھان۔ ہاے ہاے کار قضا چھُ کیٛاہ کران۔ کیٛاہ گوٚو یِمن بٲے بارن؟ عذاب۔ تِمن پیارنٮ۪ن محبوب مرگہٕ سۭتۍ کیٛاہ بنیوکھ محبوب وتھراوکھ بابو بابو۔ بیٚیہِ وٲتۍ کوفس کران یِمن رٲو بٲے بارنٮ۪ن وَتھ، یِم وٲتۍ بیٚیہِ کوفس۔ ییٚلہِ کوفس وٲتۍ، تٲریٖخ وَنان، دَپان، یِم بیٖٹھۍ دٔریاے فراتس نزدیٖک۔ اَتھ اوس کُلا، یِم کھٔتۍ أتھۍ کُلِس تہٕ بیٖٹھۍ ژھایہِ دۄشوے بٲے بارٕنۍ۔ ظُلمہٕ چھَنہ لاگ۔ ییٚلہِ ژھایہِ روٗدۍ، پوٚتُر مالیو۔ حٲرثہٕ سٕنٛز آشِنۍ درٛایہِ گرِ آب کہِ خیال، دوٚپُن، بہٕ اَنہٕ آب۔ گرٕ خٲطرٕ أمۍ تہِ چھُ دایہِ کینٛہہ سۭتۍ۔ یُتھُے گٔے، یہِ وٲژ بِلکُل أتھۍ جایہِ۔ ییٚلہِ أمۍ یہِ بانہٕ ترٛوو، اَتہِ وٕچھِن یِم، یِمن بچن ہٕنٛز ژھاے گٔیَس۔ یُتھُے نظر ترٛٲوٕن، اَتہِ ؤلِن یِم دۄشوے بٲے بارٕنۍ بۄن، أکِس پٮ۪ٹھ تھووُن اکھ اَتھٕ، بیٚکِس پٮ۪ٹھ بیٛاکھ۔ یہِ چھُ دستوٗر۔ تُہۍ بوٗزِو یہِ کَتھ، مےٚ دِژ وَدنہٕ سۭتۍ جواب۔ اگر کُنہِ تہِ جایہِ کانٛہہ جوان مَران چھُ، زَن آسان سانہِ ماجہِ پَنُن نیٚچوٗ آسان تِتھَے پٲٹھۍ وَدان۔ تِکیٛازِ یہِ چھےٚ تٔمِس ماجہِ ہٕنٛز دَگ کَران محسوٗس، أمِس کیٛاہ آسہِ گوٚمُت رَچھان رَچھان۔ بہٕ وَنو دُعا وَدنَس۔ أمۍ ماجہِ تہِ ووٚد أتھۍ رنٛگَس منٛز۔ کیٛاہ ووٚدُن؟ ووٚدُن، یہِ کس گرس واو پیومُت چھُ۔ پانو یہِ کس موج بے قرار گٔمٕژ چھِ۔ پانو یِم نارٕ کتھ پان کٔڑِو یِم نارِ نٮ۪بر۔ یِمن نارٮ۪ن رچھو حضرت زہرا، یِمن سیٖنن رچھو حضرت عباس۔ ووٚدُن پانو، یہِ کس پوٚترٕ ماجہِ چھُ پیومُت واوا، کس پوٚترٕ ماجہِ چھُ پیومُت۔ روزِ اکھ وَنن وول آسہِ استاد، یِم تہِ شُرٮ۪ن ہٕنٛدۍ لول۔ یہِ کھۄر تہٕ سالو، تُہۍ چھِو کہان۔ یہِ آو سیٚدِ کٔرِتھ سیٖنَن دوٚگان۔ أسۍ ییٚتہِ مُسافِر چھِ بیٖبیاے، اَسہِ واتہِ باب مُسلِم شاہ، اَسہِ واتہِ باب۔ اے پرٛٮ۪تھ پوٚتُر مٲلِس چھُ آلو، یہِ کوفُک سوالو، یَس پھوٚر۔ آے بیٖبی آے، خدایا پرٛٮ۪تھ پوٚتُر مٲلِس تھاو پوٚتُر سایہِ بہار۔ اکھ ریش سفید روزِ مےٚ سۭتۍ استاد۔ بیٚیہِ روزِ اکھ جوان استاد مےٚ سۭتۍ، یُس یِمن بٲے بارنٮ۪ن لیر کرِ۔ یہِ مُسلِم شاہ، اَسہِ واتہِ باب۔ روزِ پرٛٮ۪تھ پوٚتُر مولا استاد تہٕ کرِ لیر یہِ کوفُک سوالو۔ یَس پھوٚر۔ پتھر بِہِو، پتھر بِہِو، ووٚن موضوع۔ دوٚپُس، اَسہِ واتہِ باب۔ یَس پھوٚر۔ بیٖبی، أسۍ چھِ اولادِ حضرتِ، أسۍ چھِ حضرتِ مُسلِمٕنۍ اولاد۔ بہٕ وَنہٕ تۄہہِ زٕ، بہٕ وَنہٕ تۄہہِ زٕ۔ بیٖبی آے، اَسہِ واتہِ باب۔ یَس پھوٚر۔ بس، بس، بس۔ بیٖبی، أسۍ چھِ اولاد حضرت مُسلِم سٕنٛدۍ، ییٚمِس کوفُک سوال پھوٚر۔ أمۍ نِیہِ یِم گرٕ دۄشوے بٲے بارٕنۍ، یہِ محمد تہِ تہٕ أمۍ نی یِم گرٕ دۄشوَے بارٕنۍ۔ أمۍ وٕچھ نہ یِم فاقے، أمۍ وٕچھ یِم دۄشوَے بارٕنۍ اَرسَر کران۔ ییٚلہِ گرِ نِیِن، أمۍ تھٲے یِم أکِس کمرس منٛز، أکِس حجرس منٛز تھٲیِن۔ دوٚپنکھ، "گوٚبرا، کھیٚیوا کینٛہہ؟" یِمو مونُس نہٕ کھیوٚن۔ بس، بس، بہٕ وَنو زُو۔ دپان راتھ چھِ گژھان گژھان، یِم چھِ أتھۍ کمرس منٛز۔ یہِ بدکار آو شامس، تھٔکِتھ ژھیٚنِتھ، یہِ اوس دۄہس یِمنٕے ژھانڈان۔ ییٚلہِ شامن گرِ بیوٗٹھ، بس، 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 بس۔ یہِ بیوٗٹھ گرِ، أمِس گٔے یِہنٛدِ ودنٕچ آواز۔ یُتھُے یہِ اندر ژاو، اَتہِ وٕچھِنۍ یِم دۄشوَے أتھۍ۔ دوٚپُن، "یِم چھا أتھۍ میٛانے گرِ؟" تُہۍ بوٗزِو۔ أمۍ رٔٹۍ یِمن بٲے بارنٮ۪ن گیسو، یعنی مَس روٚٹ۔ أکِس تہِ چھُ لایان۔ اکھ ودنٕچ آواز اَتہِ۔ حاجت مند ما ییٚتہِ؟ ییٚتہِ ما حاجت مند کانٛہہ؟ بیٚیہِ تہِ لایان ودنٕچ آواز۔ بٮ۪مار دارا ما کانٛہہ؟ یِم چھِ دۄشوَے ودان۔ أمۍ کیٛاہ کوٚر؟ یہِ چھُ أکِس تہِ لایان۔ تُہۍ ؤنۍزٮ۪ن، اَکہِ لَٹہِ وَنہٕ بہٕ کُنُے زوٚن۔ دَپان مرگو۔ یہِ نہ حظ ؤنِو ووٚنمُت۔ تِتھۍ تپنج لٲگۍ۔ ییٚلہِ ودنٕچ آواز یی، بہٕ وَنہٕ بیٚیہِ۔ اَے تِتھۍ تپنج لٲگۍ بارٕنۍ سٲیِر زٔمیٖنَس پٮ۪ٹھ۔ یِم تُہۍ پھِرِو، یِم تُہۍ پھِرِو، تۄہہِ چھُ یاد۔ تِتھۍ تپنج لٲگۍ بارٕنۍ سٲیِر۔ خدایا بیمارن بخش شفا۔ حاجت مندن ہٕنٛدۍ حاجات کر روا۔ شاید روزِ اکھ حاجت مند آسہِ تھاوُن۔ شاید روزِ اکھ بیمار دار آسہِ تھاوُن۔ اے کِتھ پٲٹھۍ کرِ یِمن بٲے بارنٮ۪ن لیل؟ ییٚتہِ چھِنہ پوٚتُر مٲلۍ، پوٚتُر مٲلۍ۔ خدایا پرٛٮ۪تھ پوٚتُر مٲلِس تھاو پوٚتُر سایہِ بہار۔ آ مرگو۔ حضرت مسلم سٕنٛدِ پوٚتُر دادِ۔ چھُنا کانٛہہ پوٚتُر مولہ؟ چھُنا کانٛہہ جوان؟ اے تِتھۍ تپنج لٲگۍ بارٕنۍ سٲری۔ اے پوٚتُر مالیو خدایا، پرٛٮ۪تھ بٮ۪مارس بخش شفا۔ پرٛٮ۪تھ پوٚتُر مٲلِس تھاو پوٚتُر سایہِ بہار۔ اے روزدار، پرٛٮ۪تھ پوٚتُر مولا، پرٛٮ۪تھ پوٚتُر مولا اسلام۔ یُس یتھ مجلس منٛز پوٚتُر مول سُہ روزِ تتھ کرِ لیل۔ تِتھۍ تپنج لٲگۍ بارٕنۍ سٲری۔ اے تِتھۍ تپنج لٲگۍ یہِ مِصرٕ تھٲیِو نہٕ وَدُن۔ تِتھۍ تہٕ پنٛج لٲنکھ مارٕنۍ سٲے۔ یِم مارٕنۍ پیٚیہِ دُشوَے زٔمیٖنَس پٮ۪ٹھ۔ یہِ آشن تہِ آے، یِم دایہِ تہِ آے۔ دَپان، مےٚ پیٚیہِ تۄہہِ چھُ یاد۔ آشن تہٕ دایہِ کَتھ کَرے دٮ۪دِ فاطمس، وۄنۍ کر تہٕ رحما۔ اے وۄنۍ کر تہٕ یِمن پاس، کٔمۍ سُنٛد؟ حضرت فاطمہ۔ پتھر بیٚیہِ یِمن پتھر۔ آشن تہٕ داے کتھ کریس، وۄنۍ کر تہٕ رحما۔ دپان، أمۍ لوو یِمن بٲے بارنٮ۪ن سٮ۪ٹھاہ گیسو ییٚلہِ رٔٹنکھ، سٮ۪ٹھاہ لٲگِکھ یِم چھِ ودان۔ اَمہِ پتہٕ کیٛاہ کوٚرُن؟ أتی تہِ کوٚرنکھ نہٕ بس۔ اَمہِ پتہٕ گٔنٛڈِن گُرٮ۪ن برٛونٛہہ برٛونٛہہ۔ پکنٲیِن واتنٲیِن فرات کِس بٔٹھِس پٮ۪ٹھ۔ أمِس لۄکٹِس بٲیِس چھُ وَنان، گۄڈٕ مارتھا ژٕ کِنہٕ گۄڈٕ مارنَے بہٕ؟ أمِس بٔڑِس چھِ وَنان، وَن سا کُس مارَن؟ دَپان دوستدارو، دَپان کورِ مالیو۔ اَمہِ پَتہٕ یُتھُے فرات کِس کِنارَس پٮ۪ٹھ وٲتِتھ، یہِ اَکھ بوے ووٚتھُس، دوٚپُس، اَسہِ کٕنَکھ نا بازرَس منٛز، ژےٚ بَنی دُنیاہُک مال۔ ژےٚ چھُے دُنیاہُک مال ضوٚرَتھ۔ أمۍ مون نہٕ کِہیٖنۍ۔ دوٚیِم بوے ووٚتھُس، دوٚپنَس، اَسہِ دِ تہٕ فُرصت، أسۍ پَرہو نٮ۪ماز۔ أمۍ مون نہٕ اَصلا۔ أمۍ وَنہِ اَکٕے کَتھ، کیٛاہ؟ دوٚپنَکھ، مےٚ گوٚو ژیر، مےٚ ؤنِو۔ ؤنِو حظ بدنام۔ سیٖدٕ ؤسۍزیو دۄیو دۄیو اَتھو، یہِ چھو اِمام حُسین۔ مےٚ گوٚو ژیر، مےٚ ؤنِو، سیٖنہٕ وٲیِتھ سر جُدا، سر جُدا۔ گۄڈٕ کَس کَرٕ؟ مےٚ گوٚو ژیر، مےٚ ؤنِو، گۄڈٕ کَس کَرٕ؟ گۄڈٕ مارتھا ژٕ کِنہٕ گۄڈٕ مارٕ ژٕ؟ اَے ووٚن موضوع اَتھ۔ مارٕنۍ نالہٕ ووت کران زار زار ودن زار۔ یہِ نہ یا حسین کٔرِتھ۔ یُتھُے یِمو بارنیو نالہٕ ووت سُہ۔ کیٛازِ؟ آ ووٚدُکھ أسۍ مُسافِر گٔے بابو۔ دِتِکھ صدا۔ أسۍ گٔے مرنس تیار کُنہِ وَتہِ وَلو۔ أسۍ گٔے مرنس تیار کُنہِ وَتہِ۔ دپان، گۄڈٕ رٹہِ محمد سایس پتھر سر ژوٚٹنس، سایس پتھر۔ یِہوٚے گوٚو پرُن۔ گۄڈٕ رٹہِ محمدس سایس پتھر سر، بٔڑِس بٲیِس ژوٚٹُن سر۔ خوٗنُک کفن وولنس منٛز آبس بدن لوینس۔ خوٗنُک کفن وولنس، بدن لوینس۔ یہِ لۄکُٹ بوے آو مےٚ لۄکچو اَتھو۔ یُتھُے بدن لوینس آبس، اتہِ کیٛاہ حض روٗد؟ سٲری ؤنۍ، اتہِ کیٛاہ روٗد؟ یہِ لۄکُٹ بوے آو لۄکچو اَتھو۔ وَنان کِنہٕ کِہیٖنۍ وَنان؟ وۄنۍ چھُ وَنان۔ یُتھُے آو، مےٚ چھُ یقیٖن، یُتھُے ؤنِو سٲری۔ دوٚپنس، ژےٚ ما دگ چھے وایان؟ بابا، بہٕ غم کر وداے وایان؟ بابا، رفیق وداے وایان؟ مےٚ ما چانہِ ناوُک مولٕے وایان؟ سٲری بٲے دِیِو وۄتھٕنۍ شاباش۔ دِیِو وۄتھٕنۍ شاباش۔ یہِ بوے آو لۄکٹیو اَتھو، تُہۍ بوٗزِو۔ دَپان، اَدٕ رَٹہِ کوٗژ بوے سۭتۍ سیٖنَس سر بوے سوے۔ اَدٕ رَٹہِ کوٗژ بوے۔ کیٛاہ اوسُس کران؟ بوے امر اوسُس رتھ وۄتھران۔ لگیو بلایہِ اتھ جمیٖنس، لگیو بلاے۔ بایو، بوے لوٚگ یا بایو، اَیَے یوٚے گیا برادری، کیٛازِ تنہا؟ صلى الله عليك يا أبا عبد الله، يا ليتنا كنا معكم. السلام على الحسين وعلى علي بن الحسين وعلى أولاد الحسين وعلى أصحاب الحسين. خدایا، یہِ سون پرُن تھٲیزِ قبوٗل۔ آمین۔ سون کم۔ آمین۔ اتھ کٔرزِ درجہ حجابت عطا۔ آمین۔ خدایا، بیمارن بخش شفا۔ آمین۔ مد نظر بیمارن بخش شفا۔ آمین۔ حاجت مندن ہٕنٛدۍ حاجات کر روا۔ آمین۔ یِمن مشکل تِمن کر مشکلات آسان۔ آمین۔ خدایا، کارن روزگارن کر برکت۔ آمین۔ یِم بے روزگار تِمن کر روزگار عطا۔ آمین۔ یِم سالُک فصلِ کامل کر عطا۔ آمین۔ وقتاً فوقتاً کر بارانِ رحمت عطا۔ آمین۔ بارانِ غضبہٕ نِش دِ نجات۔ آمین۔ پروردگارا، یِم یِمن مجالسن منٛز حٲضِر آسن، تِم کرُکھ داخل جنت۔ آمین۔ اموات حاضرین کرُکھ داخل جنت۔ آمین۔ تازٕ مرحوم تہِ کرُن داخل جنت۔ آمین۔ امیر المومنین سٕنٛدٮ۪ن دوستدارن سۭتۍ کٔرزٮ۪ن محشوٗر۔ آمین۔ دُنیہُک اگر ساوُ خطا آسٮ۪س گوٚمُت، تتھ کٔرزٮ۪س درگُزر۔ آمین۔ شفیع المحبوب العلم طالب علم کرُکھ پننِس مقصدس منٛز کامیاب۔ آمین۔ انسان کرُکھ علمُک بہار عطا۔ آمین۔ روز بروز کرُکھ عزت ترقی آبرو عطا۔ آمین۔ بے سفیدن کر ایمان کامل عمر دراز عطا۔ آمین۔ پروردگار حج بیت اللہ کر روزی۔ آمین۔ زیارت چاردہ معصومین پاک کر نصیب۔ آمین۔ پروردگار ظلم ظالم کر فنا۔ سانہِ قومُک ظلم ظالم کر فنا۔ عراقُک، ایرانُک، لبنانُک، شامُک، بحرینُک، فلسطینُک، کٔشیٖرِ ہُنٛد ظلم ظالم کر فنا۔ پروردگار سون امام کر سانہِ حد ظہور۔ آمین۔ دیدار کر سانہِ گناہگار چشم پر نور۔ آمین۔ ثواب سورۃ الفاتحہ۔